یخ بدن کٹہٕ کوٚش نظر ہُنٛدُر فضا، یخ بدن کٹہٕ کوٚش نظر ہُنٛدُر فضا، ہرسہٕ صُبحٲے توٚت حمامہ، نوٗن چایا چھَس دوا۔ تِتھۍ پلو لاگٕنۍ ونٛدس، ییٚمہِ أنٛدرٕ ٹھوٗلس نیرِ پوٗت۔ شیٖنہٕ تھٔسۍ آسٕنۍ شبس، شبہٕ روز گُلریز بوزٕنۍ شوٗبہِ ہا۔ اَسہِ کوٚر ظریف صٲبنہِ کلامہٕ سۭتۍ چِلَے کلان کِس دوٚیمِس دۄہس دَس۔ تہٕ آز چھُ ژٔنٛدٕروارِ ہُنٛد دۄہ، یعنی کہِ نَوِ ہفتُک چھُ آغاز۔ صُبحٕچہِ بجے برابر 8:35، یعنی کہِ گُڈ مارنِنگ J&K کہِ بیٚیہِ اَکہِ نَوِ تازٕ شُمارُک تہِ چھُ آغاز۔ تہٕ آغازس منٛزٕے بوٗزتو میانہِ طرفہٕ مایہِ بوٚرُت تہٕ لولہٕ بوٚرُت السلام علیکم قبوٗل۔ تۭرِ ہِنٛد چھِ جان، اس لیے چھُ اَسہِ تھوڑا اَڑکوٚل تہِ گژھان۔ مےٚ سۭتۍ چھِ آز واریاہ کٲلۍ لرِ لوٚر ماجد الخیر نندا صٲب پروگرامس منٛز شٲمِل، یِمن سۭتۍ واریاہ کٲلۍ ملاقات سپُد۔ اگر کچھ دن اور ہو جاتے ہمارے ماجد صاحب، تو یہ کہنا غلط نہ تھا کہ آپ سے ملاقات پچھلے سال ہوئی۔ ہاں، بالکل، کیونکہ میرے خیال سے آج 22 دسمبر، جیسے آپ نے بتایا، اور ایک ہفتے کے بعد تقریباً ایک نئے سال کا آغاز ہوگا اور سال کے اختتام میں ایک اچھا موقع ہے، آپ اپنا احتساب کریں کہ، اور چونکہ آج کا دن بھی ہے کہ جب ہم نمبرز کو کیلکولیٹ کریں، نیشنل میتھمیٹکس ڈے کے طور پر آج دن کو منایا جاتا ہے، تو نمبرز are very important, اور ان نمبرز کی بات جب کرتے ہیں تو 21 دسمبر کو چلے کلان بھی شروع ہوا۔ آج چلے کلان کا دوسرا دن ہے اور بڑے خوبصورت انداز سے ناظمہ نے اس پروگرام کی شروعات کی اور اندر وہ جوش بھی آ گیا جب انہوں نے ہریسہ کی بات کی، حمام کی بات کی، اور ساتھ میں جب پھر ہم نون چائے کی بھی بات کرتے ہیں، صبح کا موسم ہوتا ہے بڑا ہی، لیکن آج موسم بڑا بہتر تھا، بڑا صحیح، بالکل صحیح۔ اچھا، آپ کی بات مکمل ہم کریں گے انشاءاللہ تعالیٰ، لیکن مجھے یہ ضمناً یاد آ گیا، میں سوچ رہی تھی مجھے اتنی ٹھنڈ کیوں لگی ہے۔ اَسہِ چھُنہٕ آز سماوار ییٚتٮ۪ن موٗجوٗد کینٛہہ، تَتھ چھِ وَنان ژِنہِ ترٛاونَے روزمٕژ۔ تو نون چائے کا بھی ذکر آیا ہے، ہم نون چائے کی چسکیاں صبح سویرے لیتے ہیں اور گرمی کا احساس ہوتا ہے۔ بالکل، اور اس کے ساتھ ساتھ جب ہم گرم جوشی کے ساتھ اپنے ناظرین کا استقبال کرتے ہیں تو ہم آپ تک جو ہمارے اوپر ذمہ داریاں ہوتی ہیں موسم اور ٹریفک کے حوالے سے، آج ہم آپ کو بتا دیں جو محکمہ موسمیات سے اطلاع موصول ہوئی ہے، جو مطلع ہے ابرآلود رہنے کی پیشن گوئی ہے اور سرینگر میں دن کا درجہ حرارت 8 ڈگری سیلسیس اور کل رات کا جو درجہ ہے 1 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ جموں میں موسم کے جو حالات ہیں، دن کا زیادہ سے زیادہ 22 اور کل رات کا جو درجہ ہے 11 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ شاہراہوں کی بات کرتے ہیں، فی الحال سرینگر جموں قومی شاہراہ کو چھوٹی گاڑیوں کو آمد و رفت کے لیے کھولا گیا ہے، چھوٹی گاڑیوں کو آج چلنے کی اجازت دی گئی ہے۔ البتہ SST road, Mughal روڈ اور کشتواڑ، سنتھن، اننت ناگ روڈ آمد و رفت کے لیے بند ہیں۔ تازہ برف باری کی وجہ سے فی الحال یہاں پر گاڑیوں کی نقل و حرکت کو روکا گیا ہے۔ مزید اگر آپ سفر کا ارادہ رکھتے ہیں، آپ کی اسکرین پر جو نمبرز فلیش ہو رہے ہیں، آپ ان پر رابطہ قائم کریں۔ ٹریفک کنٹرول یونٹ کے جو لیٹسٹ اپڈیٹس ہیں، وہ چیک کرنے کے بعد ہی سفر کے لیے روانہ ہوں۔ جی۔ بالکل، بہت شکریہ آپ کا۔ آج ہم ایکسپیکٹ کر رہے تھے کہ ییٚلہِ صبح صبح دارِ ہن کھولو یا پھر پردٕ ہٹاؤ تو برف ہوگی، لیکن ہمیں ابھی تک برف دیکھنے کو آج ملی نہیں سرینگر کے لوگوں کو۔ حالانکہ بالائی علاقوں میں جو ہے برف و باراں کا سلسلہ کل سے ہی جاری ہو گیا تھا۔ اللہ کا لاکھ کرم، کافی خشک موسم رہا اور اس خشک موسم کے باعث جو ہے ہمارے صحت پہ بھی خاصا اثر پڑ رہا تھا، لیکن اللہ کا کرم ہے کہ یُس یہِ خشک سٲلی ٲس، یہ مۄکلے اور ہم نے دیکھا کہ ندی نالے جو ہے وہاں پہ بھی پانی کی سطح کم ہو چکی تھی، لیکن اللہ کا لاکھ لاکھ کرم۔ خیر، ہمارا سماوار بھی آ گیا۔ ہم جب تک سماوار کی جو ہے گرما گرم چائے اپنے کپس میں ڈالیں، تب تک ہم چھوٹے سے ایک وقفے پہ جاتے ہیں۔ آپ یہ پیارا سا وقفہ دیکھیں اور اس وقفے پہ، جب ہم واپس آئیں گے اس وقفے سے، اس کے بعد جو ہے اخبارات کی سرخیاں بھی آپ تک پہنچائیں گے اور آج کے خاص دن کے حوالے سے بھی آپ تک بات پہنچائیں گے۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو اب کے سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ ناظرین، ایک مرتبہ پھر آپ کا استقبال۔ آپ دیکھ رہے ہیں اپنا من پسند بریک فاسٹ شو گڈ مارننگ J&K۔ Programme میں وقت آ چلا ہے اخبارات کی سرخیاں، اور میرے پاس ایک انگریزی روزنامہ، اس سے خبر، First FCI food grain freight train reaches Kashmir, offers highway alternative, LG Sinha, Chief Minister Omar Abdullah congratulate Indian Railways۔ اسی اخبار سے اور ایک خبر، 15 flight cancellations at Srinagar, 8 at Jammu. جی ناظمہ۔ جی، دو بوند زندگی کے، کل ڈراپس ڈالے گئے۔ لکھ رہے ہیں، جموں کشمیر میں پولیو کے خلاف مہم، وزیر اعلیٰ عمر عبداللہ کا عزم، UT کو پولیو فری بنایا جائے گا۔ 11,000 مراکز قائم، 40,000 ہیلتھ ورکرز کی شمولیت، 20 لاکھ بچوں کو پولیو کے قطرے پلانے کا ہدف۔ اسی اخبار سے اور ایک سرخی، سکینہ ایتو نے جموں کشمیر میں پولیو مہم کا کیا آغاز، گاندھی نگر ہسپتال میں بچوں کو پولیو کے قطرے بھی پلائے۔ جی۔ اوکے۔ جی، میرے پاس ایک اردو روزنامہ، اس سے خبر، 4 لاکھ سے زیادہ سیاحوں نے ستمبر سے نومبر کے آخر تک سونمرگ، گلمرگ کی سیر و تفریح کی۔ کرسمس کی چھٹیاں، نئے سال کی خوشیاں، سرمائی کھیلوں میں شرکت کے لیے ہوٹلوں، ہاؤس بوٹوں کی بکنگ کا سلسلہ شروع۔ اسی اخبار سے اور ایک خبر، شال پھیری کرنے والوں کو ہراساں کرنے کا ویڈیو وائرل، عوامی حلقوں میں شدید غم و غصہ، کشمیریوں کو تحفظ فراہم کرنے کا حکومت سے کیا مطالبہ۔ جی۔ جی، چلے کلان کی آمد کے ساتھ ہی وادی اور جموں میں طویل خشک سالی کا دورانیہ ختم۔ پہاڑی علاقوں نے سفید چادر اوڑھ لی۔ میدانی علاقوں میں وسیع پیمانے پر ہلکی بارشیں 48 گھنٹوں کے لیے مزید پیشن گوئی۔ اور جموں سری نگر قومی شاہراہ کھلی ہے، لیکن مغل روڈ، گریز لداخ اور کیرن سڑکیں جو ہے وہ بند ہیں۔ جی، میرے پاس ایک انگریزی روزنامہ، اس سے خبر، Two senior revenue officials among five charge sheeted in land fraud کا کیس۔ جی، میرے پاس جو ہے کچھ اور سرخیاں بچی ہوئی ہیں۔ لکھتے ہیں، خراب موسم کے باعث سری نگر ایئرپورٹ پر 15 پروازیں منسوخ، مسافروں کو مشکلات، حکام نے ایئر لائن سے رابطہ کرنے کی جو ہے ہدایت دی ہے۔ آخری روزنامہ میرے پاس، لکھتے ہیں، وادی میں 10% لوگ ونٹر ڈپریشن کے شکار، کم روشنی، چھوٹے دن اور محدود سرگرمیوں نے موڈ جو ہے منہدم کر لیا ہے اور ایسے معاملات ہو رہے ہیں اور ان کا جو ہے، اس موسم کا جو اثر ہے ہمارے سیدھے ذہن پہ پڑتا ہے اور اکثر دارِ دروازٕ چھِ آسان بنٛد، اَنہِ گوٚٹ چھُ آسان، یہِ چھُ باسان کہِ نیٚبرٕ چھُنہٕ کِہیٖنۍ تہِ سرگرمی، کچھ ہو نہیں رہی ہے، اس وجہ سے جو ہے ڈپریشن کے شکار ہو رہے ہیں لوگ۔ جی۔ بالکل۔ لیکن جب ہم دیکھتے ہیں ابھی بھی، جب سیاحوں کی آمد سے تھوڑا سا باہر جائے، کیونکہ ہم ہمیشہ تھوڑا انڈورس رہنے کی کوشش کرتے ہیں، تھوڑا باہر جائے، تھوڑا خود کو بھی ریجوونیٹ اور ریفریش کرنے کی کوشش کرے، کیونکہ ایک اچھا ذہن ہی ایک اچھے خیالات رکھنے کی صلاحیت رکھتا ہے۔ So don't stick to indoors, enjoy. یہ جو ہمارے ثقافت کا، ہمارے کلچر کا ایک امپورٹنٹ حصہ ہے، تو انجوائے دس، اس کو سیلیبریشن کے طور پر لے، اور تب یہ ہمارے لیے، نہ ہمارے ذہن پہ اور نہ ہی ہمارے، you know, emotions پہ یہ بالکل۔ اور سمرز میں ایک اچھی چیز ہوئی تھی ماجد، سمرز میں ہم نے کشمیر میں یہ ٹرینڈ دیکھا کہ فیملیز بہت زیادہ گھومنے گئے، آؤٹنگ پہ گئے، لیکن ونٹرز میں شاید وہ رک گیا، لیکن وہ سلسلہ رکنا نہیں چاہیے، اس سلسلے کو آگے بڑھانا ہے۔ خیر، 8 بج کے 8 منٹ اور برابر 8 سیکنڈ ہو چکے ہیں اسٹوڈیوز کی گھڑی میں، اور بات ایسی ہے کہ ہم اس لیے وقت کا بار بار ذکر کر رہے ہیں کیونکہ وقت کا جو اثر ہے ہماری زندگی پہ بہت بڑا ہے۔ آپ ماجد دیکھیں کہ صبح کا جو وقت رہتا ہے، صبح کا جو الارم ہے ہم لوگوں کا، الارم سے موبائل فون تک برابر موبائل فون کے سگنلز، یا پھر آن لائن بینکنگ کی بات کریں ہم، خلائی سفر کی بات کریں، کیا کچھ نہیں ہے، سوشل میڈیا کی بات کریں، سارا کچھ جو ہے نمبر گیم ہے۔ اور ہم اس لیے نمبرز کا بار بار ذکر کر رہے ہیں کیونکہ آج قومی سطح پہ یوم ریاضی منایا جا رہا ہے۔ بالکل، آج نیشنل میتھمیٹکس، جیسے پروگرام کے آغاز میں بھی ہم نے ہنٹ دیا تھا کہ نمبرز are very important اور نمبرز نے have fascinated the world always. لوگ کبھی زیرو کی کھوج میں، کبھی ون کی کھوج میں، کبھی نیچرل نمبرز کی کھوج میں، بہت زیادہ ریسرچ ہوا۔ اور آج جب ہم آرٹیفیشل انٹیلیجنس کی بات کرتے ہیں، جب ہم روبوٹکس کی بات کرتے ہیں، جب ہم کوڈنگ کی بات کرتے ہیں، جب ہم پروگرامنگ کی بات کرتے ہیں، تو جو ان کا انڈر لائنگ تھیم ہے، جو ان کا انڈر لائنگ بیسکس ہیں، وہ زیروز اینڈ ونز ہیں۔ جب ہم کمپیوٹرز کی بات کرتے ہیں، اگین ناظمہ، ہم زیروز اینڈ ونز پہ ہی آ جاتے ہیں۔ So numbers are very important اور ان نمبرز کی تحقیق کے لیے نمبرز کو، لیکن جب ہم چھوٹے تھے، بیچ میں یہ بھی یاد آ گیا کہ نمبر سے ہمیں بہت ڈر رہتا تھا۔ جب ہم لینئر ایکویشنز کو پڑھتے تھے، جیومیٹری کو پڑھتے تھے، ٹرگنومیٹری کو پڑھتے تھے، الگورتھم کو پڑھتے تھے، ناظمہ، پھر کبھی بڑے ہو کے ایسا لگتا تھا کہ وہ ہم نے کیوں پڑھا تھا، ہم نے تو ریئل لائف میں کبھی استعمال ہی نہیں کرا۔ تو آج اس سب کے بارے میں جانیں گے اپنے خاص مہمان سے۔ میں چاہتا ہوں ناظمہ آج کے مہمان کا استقبال کریں، ایک خاص مہمان ہے۔ بالکل، بالکل، بجا فرمایا۔ یہ ایک ایسا علم ہے جو بہت خاموشی سے اس دنیا کو، اس کائنات کو چلا رہا ہے۔ اور اکثر ہم دیکھتے ہیں، ہم جس طرح سے ابھی ماجد بھی بتا رہے تھے کہ ہم اس وقت پہ اکثر یہ سوال پوچھتے ہیں کہ A plus B کا ہول سکوئر، اَسہِ کَتھ لوٚگ وٕنیُک تام بکار؟ لیکن کَتھ چھےٚ یہِ کہِ اَسہِ چھُنہٕ شاید اَمیُک انداز تہِ کِہیٖنۍ، یہِ حساب، یہِ میتھس، یہِ کوٗتاہ ضروٗری چھُ۔ اور صرف جمع تفریق یا مساوات کے بہت آگے ہے، یہ صرف وہاں تک ہی محدود نہیں ہے۔ ضمناً پیٚیہِ مےٚ ییٚتٮ۪ن یہِ کَتھ یاد کہِ اَسہِ چھِ کٔشیٖرِ ہِنٛدۍ اَکھ بَڑٕ خوٗبصوٗرت قلم کار شہباز ہاکہٕ بٲرۍ صٲب۔ تِہِنٛز چھِ اَکھ کِتاب، کٲشِر پٲٹھۍ چھِ سۄ کِتاب، تَتھ چھُ ناو یِہوٚے کہِ چھُم نہٕ کینٛہہ گرٛٮ۪نٛتھ یِوان، زیٖرو کی بات ہے۔ اور وہ جس طریقے سے زیرو اور اس کائنات، اس یونیورس کا کنیکشن دکھا رہے ہیں، اس پہ ایک کتاب لکھی جا رہی ہے۔ اور یہ صرف زیرو کی بات ہے، کیونکہ بہت سے صوفی حضرات جو ہے، صاحب علم جو ہے، وہ اس نمبر گیم کو، ہم صرف نمبرز کی بات کریں، اس کو کائنات سے جوڑتے ہیں، اس اللہ تعالیٰ کی پوری کائنات کو، خوبصورت کائنات کو بنانے میں کس طرح سے نمبرز کا کام ہوا ہے، اس کو بہت خوبصورتی سے بیان کیا جاتا ہے۔ خیر، یہ آج کی بات ہے۔ آج قومی سطح پہ جو ہے میتھمیٹکس ڈے منایا جا رہا ہے اور آج ہم نے جنہیں مدعو کیا ہے، یہ میتھمیٹکس سے ڈرنے یا ڈرانے والے نہیں ہیں، بلکہ یہ میتھمیٹکس کے ان نمبرز میں اپنی زندگی کو اور زندگی کے رموز کو تلاش کرنے کی کوشش میں ہیں۔ دوست بنے ہوئے ہیں میتھس کے، اور آج یہی کوشش رہے گی کہ ہماری بھی دوستی لگ جائے اس میتھمیٹکس سے۔ آج ہم نے جنہیں مدعو کیا ہے، یہ ایک استاد ہے، پلوامہ سے آئے ہیں اس شو کی زینت بڑھانے کے لیے اور ہمارے ساتھ اس وقت پہ جڑے ہوئے ہیں۔ آئیے ساتھ مل کے استقبال کرتے ہیں آج کے ہمارے خاص مہمان ڈاکٹر نثار سلطان لون صاحب کا۔ السلام علیکم، بہت استقبال۔ وعلیکم السلام۔ Thanks for having me. آپ کا خیر مقدم کرتے ہیں پروگرام میں۔ آپ صبح سویرے آئے، حالانکہ ہم نے کل جو بات کی تھی کہ شیٖن تھٔسۍ تہِ اگر آسُن، تۄہہِ چھُ توتہِ واتُن۔ شیٖن اوس نہٕ کینٛہہ، لیکن آج صبح سویرے آپ یہاں تک پہنچے۔ آنے میں کوئی تکلیف تو نہیں ہوئی؟ نہیں، نہیں، بالکل نہیں۔ میں آسانی سے آیا۔ جی۔ اور جیسے کہ آپ نے فرمایا، آپ کا حکم تھا کہ ارے سر، شیٖن تہِ اگر پیٚیہِ تہٕ یہ خوش بختی ہے ہماری۔ So I had made up my mind that I have to be here. بہت بہت شکریہ۔ بہت شکریہ۔ تو آغاز سے ہی ہم آغاز کریں گے، کیونکہ ہمارے جو ناظرین ہیں، ذرا سے تجسس میں رہتے ہیں کہ آز یِم پٔژھۍ اَسہِ سالہٕ أنۍمٕتۍ چھِ، یِم چھِ کم۔ تو سٹارٹ پٮ۪ٹھے بوزو، آپ کی زندگی کے حوالے سے جاننا چاہیں گے، پرورش پرداخت، تعلیم و تربیت کا کیا معاملہ رہا؟ خیر، نام تو آپ نے بتا ہی دیا۔ جیسے پرورش ہوتی ہے کشمیر میں سب لوگوں کی، ویسی ہماری بھی ہوئی ہے۔ کچھ اتنی خاص نہیں، مطلب جیسے ایک ایوریج اسٹوڈنٹ کی ہوتی ہے، ویسی ہماری ہوئی ہے۔ جی۔ تو پلوامہ میں ایک گاؤں ہے گڈورا، تو وہاں سے ہم ہیں اور ابھی بھی ادھر ہی رہ رہے ہیں۔ اچھا، گڈورا۔ فارچونیٹلی، اور بہت خوب۔ اور ابتدائی تعلیم جو ہے ادھر سے ہوئی۔ ایک اسکول ہے وہاں، پہلے اس کو کہتے تھے ہائی اسکول نیوا کے نام سے وہ جانا جاتا تھا۔ Now it's a higher secondary, I guess. ٹھیک۔ تو میرے والد صاحب جو ہے وہ استاد تھے اور ان کی جو ہے پوسٹنگ ادھر ہی تھی، تو ہمارا بھی ایڈمیشن ادھر ہی کرایا۔ تو پھر ہائی اسکول کے بعد ہائر سیکنڈری مہجور میموریل ہائر سیکنڈری پلوامہ سے ہوئی، 11th ہے اور 12th۔ تو اس کے بعد وہاں پلوامہ میں ان دنوں سائنس اسٹریم نہیں تھی کالج میں۔ اچھا۔ تو پھر ہمارا داخلہ ادھر ہوا ایس پی کالج سری نگر میں، جہاں سے ہم نے بی ایس سی کی، گریجویشن یہاں سے کی، بی ایس سی۔ اور اس کے بعد پھر ہمارا ایڈمیشن ہوا یونیورسٹی میں، میتھمیٹکس میں، ڈپارٹمنٹ آف میتھمیٹکس، جو کہ بہت پرانا ڈپارٹمنٹ ہے۔ اور تو پھر وہاں سے ہم نے ماسٹرس کیا اور ہاں جی، میتھمیٹکس میں۔ اور اس کے بعد اس کے ساتھ ہی پھر ریسرچ سے جڑ گئے، پھر وہاں سے ایم فل کی ڈگری کی اور پھر پی ایچ ڈی میں داخلہ لیا۔ تو ڈیورنگ پی ایچ ڈی پھر ہماری تعیناتی ہوئی ہائر ایجوکیشن ڈپارٹمنٹ میں۔ بہت خوب۔ As assistant professor. جی۔ تو تب سے اب یہ فرائض انجام دے رہے ہیں۔ تو آج کل ہم، جیسے آپ نے فرمایا، جے کے انسٹیٹیوٹ آف میتھمیٹکس میں، میتھمیٹکس سائنس میں ڈپارٹمنٹ آف میتھمیٹکس۔ استاد کی حیثیت سے فرائض انجام دے رہے ہیں۔ جی، بہت خوب۔ آپ نے والد صاحب کا ذکر کیا کہ وہ استاد رہے ہیں، تو وہ کیا میتھمیٹکس کے استاد تھے یا؟ جی، ہاں، ہاں، ہم نے صحیح پکڑا۔ ہاں، بالکل، بالکل۔ تو یہ وجہ بنی آپ کے میتھمیٹکس سے لگاؤ کی؟ ہاں، یہ بھی ہے، مطلب، جیسے وہ ایمبینس پہ تو بہت ڈیپینڈ کرتا ہے نا، جیسے آپ کے دائیں بائیں کیا باتیں ہو رہی ہے۔ وہ آپ کو انفلوئنس اور جیسے ہمارے والد صاحب، وہ میتھمیٹکس بھی پڑھاتے تھے۔ اور میتھمیٹکس کے ریلیٹڈ بہت کام کرتے تھے، ارتھمیٹکس کو یوز کر کے۔ تو ہم دیکھتے تھے انہیں، اللہ ان کو جنت نصیب کرے۔ اور اللہ تعالیٰ غریق رحمت کرے۔ تو اس وجہ سے بھی ہمارا اس میں ذہن بنا کہ انکلینیشن بن گیا۔ ہاں جی، بالکل۔ ایک تو وہ بھی، اور دوسرا یہ بھی کہ وہ استاد تھے اور I was inspired by my father، تو پھر میرا بھی بڑا من تھا کہ میں استاد بنوں اور بڑا ہو کر کے میں بھی اپنے والد صاحب کی طرح نا یہی پیشہ اختیار کروں۔ اور اللہ کا شکر ہے کہ that I landed in the same profession۔ ماشاءاللہ، ماشاءاللہ۔ اور ہمیں یقین ہے کہ آپ بحیثیت HOD department of mathematics, J and کے انسٹیٹیوٹ آف میتھمیٹیکل سائنسز میں جو خدمات دے رہے ہیں، وہ ہمارے لیے فائدہ بخش ثابت ہو۔ چونکہ آپ نے بات کری میتھمیٹکس کی، آج کے دن کی آپ کو مبارکباد بھی کہ آج نیشنل میتھمیٹکس ڈے بھی منایا جا رہا ہے۔ جب ہم بچوں میں دیکھتے ہیں، آج دور حاضر میں بھی ایک خوف سا بیٹھا ہوا ہے میتھمیٹکس کا، بچوں میں جو اڈاپشن ریٹ ہے میتھمیٹکس کی، بہت کم ہو رہی ہے۔ آپ کیسے دیکھتے ہیں میتھمیٹکس ایز اے سبجیکٹ؟ دیکھیے، جیسے ہم یہ کہتے ہیں نا کہ میتھمیٹکس کا خوف ہے، باقی اور کسی نصاب کا ایسا ہم اس کا ذکر نہیں کرتے۔ We don't discuss that way, someone has a botany phobia, someone has that zoology phobia, اور ایون لٹریچر فوبیا کوئی بھی ہے۔ So it's a good sign about mathematics, where from I see it. دیکھیے، I mean, everybody doesn't choose to be a medico and everybody doesn't choose to be a botanist or a zoologist or a literary person. لیکن میتھمیٹکس کا ذکر ہوتا ہے۔ So that indicates there is something good about mathematics that we discuss that there is a phobia. No doubt, relatively آپ کہہ سکتے ہیں کہ، I mean, maybe lots of people, lots of students doesn't choose mathematics as their career option. Relatively آپ کہہ سکتے ہیں، but there is good amount of students جو پڑھتے ہیں۔ اور it's natural, I mean, quality کی طرف تھوڑے لوگ کم ہی جاتے ہیں۔ کم ہی جاتے ہیں اور ایڈونچرز کی طرف، I mean, something which kind of superficially looks to be difficult، اور تو لوگ اس سے اجتناب بھی کرتے ہیں اور یہ ایک ریزن ہے۔ اور ہمیں آپ بتائیں کہ آپ کو کون سی چیز میتھمیٹکس میں فیسینیٹ کرتی تھی، ادر دین کہ آپ کے والد صاحب نے آپ کو بہت انسپائر کیا؟ بیٚیہِ کۄس چیٖز اوس تۄہہِ ذاتی طور لگان خۄش کہِ نہ، بہٕ کرٕ ہا میتھمیٹکس؟ انفیکٹ پتہٕ کوٚر تۄہہِ ایم فل تہِ، پتہٕ پی ایچ ڈی تہِ، ییٖژاہ پتہٕ، you know, staying strong. یا یہ کہنا آسان نہیں ہوگا کہ محبت یہ پہلی نظر میں ہوا تھا کہ یہ دھیرے دھیرے پروان چڑھا، کیونکہ آپ نے اس میں پی ایچ ڈی بھی کیا۔ پھر جب آپ نے ایک لفظ کا استعمال کیا تھا، ایڈونچر، ییٚلہِ L H S R H S برابر اوس نیران، سُہ اوس زندگی ہُنٛد مقصد زن پوٗرٕ گژھان۔ یہِ ؤنۍتو، یہِ خوشی ییٚلہِ گژھان چھِ، پتہٕ چھُ انسان سُہ ایکسایٹڈ گژھان کہِ وۄنۍ کرٕ ہا بہٕ بیٚیہِ کینٛہہ اتھ منٛز۔ یہِ اوسا تیُتھُے سلسلہٕ، یہِ کِتھ کٔنٮ۪تھ گوٚو؟ I mean, exactly, it's exactly what you said, na? I mean, you put it very rightly that ییٚلہِ ایل ایچ ایس اوس نا نیران آر ایچ ایس برابر۔ اور ایسا نہیں ہے کہ، I mean, it's certainly not love at first sight, certainly not. تہٕ یُس یہِ سوالس چھُنا جواب نیران، مطلب، you are given an assignment. Okay, اچھا۔ تہٕ and then you kind of put your head together and you take a pen and a paper and you kind of, you start solving it. آپ کو لگتا ہے کہ ارے، اس میں آپ کو محنت کرنا پڑتی ہے اور آپ کو ایک سوال دیا جاتا ہے، اس کا جواب، جیسے آپ کو کوئی ریڈل دی جاتی ہے، تو اس کا جواب نکالیے یا اس کو سالو کریے۔ I mean, solution is not given to you. Once you do it, you develop it. You develop the solution, it gives you thrill. Yes, I mean, that's of course. Adrenaline rush. Yes, yes, yes. And it doesn't happen in other subjects. Certainly it doesn't happen. I mean, set ہو۔ ہاں، تو آپ کو ایک کوئسچن دیا جاتا ہے، چل ذرا اس کو، اس کا دیکھو، یہ سالو کر دو، اور آپ کرتے ہو اس کو، تو it boosts you. ہاں، تو جب آپ کرتے ہو، you put your kind of، اس میں دماغ لڑاتے ہیں آپ، اور then you succeed, تو فخر محسوس ہوتا ہے خود پہ۔ بالکل۔ I mean, life is about نا، I mean, gaining these small goals. I mean, it starts with خوشی خوشی۔ بہت خوب۔ چھوٹے چھوٹے گولز اور then it builds up. I mean, this is what life is. بہت خوبصورت۔ And one more thing, I mean, there are different kinds of people in this world. A section of people who kind of love to take challenges. ہاں، صحیح۔ میتھمیٹکس چھُ اکھ سُہ plate form. So they love to take challenges. They don't want کہ life should be a cakewalk for us. نہیں، ہم کیوں ایسا کریں گے؟ کچھ تو ہو اس میں۔ کچھ ہم کریں گے where there is thrill and then چونکہ اور اس کی سیٹسفیکشن بھی بہت زبردست ہوتی ہے نا، پلیجر ہوتا ہے۔ جتنا آپ کو محنت کرنا پڑتی ہے نا کسی چیز کو اچیو کرنے میں، the pleasure you get is proportionate. جتنی آپ کو زیادہ اس میں محنت کرنی پڑتی ہے، اتنا آپ کو پلیجر ملے گا۔ It's law of nature. جی جی، چونکہ یہ بہت ایک لمبا موضوع ہے اور اس کو لے کے بہت کچھ جڑا ہوا ہے، اس حوالے سے ضرور بات کریں گے، لیکن ناظرین محترم، یہاں پہ ایک وقفے کے لیے رکنا پڑے گا۔ وقفے سے لوٹ کے آتے ہیں، بات چیت کا سلسلہ آگے بڑھاتے ہیں۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو آپ کے سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ ناظرین، ایک مرتبہ پھر آپ کا استقبال۔ آپ دیکھ رہے ہیں اپنا من پسند break fast show good morning J&K۔ آج جو ہمارے خاص مہمان ہیں، HOD Department of Mathematics, J&K Institute of Mathematical Sciences, doctor نثار سلطان لون صاحب، ہم ان سے بات کر رہے ہیں آج کے دن کے حوالے سے، میتھمیٹکس کے حوالے سے۔ آج نیشنل میتھمیٹکس ڈے ہیں، which marks the birth anniversary of Srinivas Ramanujan۔ اور جب آپ ڈاکٹر صاحب بات کر رہے تھے کہ ایک تھرل ہوتا ہے ایک ریڈل کو، ایک سوال کو کریکٹ کرنے کا، LHS کو RHS کے برابر رکھنے کا، تو اپنے ناظرین کو بتا دیں کہ رامانوجن نے تقریباً 4000 ایکویشنز خود بنائی تھی۔ تو جب وہ فوت ہوئے تو اس کے بعد most of them were proved to be right۔ جو ایک محبت، جو ایک لگن اور جو ایک لگاؤ اس سبجیکٹ کے ساتھ تھا۔ تو جب ہم آپ کے اس انسٹیٹیوٹ کی بات کرتے ہیں، JK Institute of Mathematical Sciences، تو آپ کے کیا ایمبیشنز رہتے ہیں، آپ کے کیا آبلیگیشنز رہتے ہیں، آپ کی کیا ذمہ داریاں ہیں، اس حوالے سے ہمیں تھوڑا بتائیں۔ ہاں، دیکھیے، یہ جو انسٹیٹیوٹ ہے، actually, I mean, there are lots of programs run in India. There is one program, Raising a Mathematician. Raising a Raising a Mathematician. Okay. What they do, آپ کو لگتا ہے جیسے آپ رامانوجن کی سٹوری اب تو عام ہو گئی ہے۔ ایوری بڈی، ہاں، اس پہ موویز بھی بنی ہے، بیوٹیفل مائنڈ، دو چار موویز بھی ہیں۔ اب everybody knows about Ramanujan. تو اس چیز کو مد نظر رکھ کر کے بہت سے پروگرامز انڈیا میں ہو رہے ہیں۔ ایز I said نا، Raising a Mathematician. So what that program is, they kind of، وہ چھوٹے بچے سے کو نا، مطلب، لۄکچار پٮ۪ٹھٕے چھِ تٔمِس بچس نِوان۔ اگرے کٲنٛسہِ منٛز وٕچھن نا یہِ رمک میتھمیٹکسٕچ، ہے، یہِ ہسا ہیٚکہِ کینٛہہ کٔرِتھ برونٛہہ کُن۔ تِم چھِ، they grabbed him from his childhood. تُہُنٛد ریسورس چھا؟ نہیں، نہیں، ہمارا نہیں، میں یہ کہہ رہا ہوں کہ اسی تناظر میں ہمارا انسٹیٹیوٹ بھی ہے۔ اچھا، اوکے۔ تو ہمیں بھی یہ جو ہے، اَسہِ تہِ چھُ یِتھَے پٲٹھۍ، یہِ نا میتھمیٹکس ریسرچ، ہاں، mathematics education, mathematics research foster کرُن۔ J&K لُکن اندر، ٹھیٖک۔ تو ہم وہ کچھ حد تک کر بھی رہے ہیں اور اس انسٹیٹیوٹ میں ہمارا ابھی پروگرام ایک بھی چل رہا ہے، 5 year integrated course in mathematics. یہِ چھُ 10th پتہٕ گژھان کِنہٕ 12th؟ یہِ چھُ گژھان 12th پتہٕ۔ ٹھیٖک۔ سُہ أسۍ تہِ چھِ رَٹان بَچہِ 12th پَتَے۔ 12th پَتَے۔ تہٕ 12th پَتہٕ چھِ أسۍ أمِس دِوان، أسۍ چھِ یَژھان کہِ یہِ ہسا گژھِ زیادٕ کھۄتہٕ زیادٕ میتھمیٹکسٕے پَرُن۔ کیٛازِ 12thس منٛز ٲسۍ نا، خیر اب تو NEP کا فارمیٹ تھوڑا ڈِفرنٹ ہے۔ اَمہِ برونٛہہ ٲسۍ آسان 12th پَتہٕ پٮ۪وان ترٛےٚ سبجَکٹ، ژور سبجَکٹ بَچَس رَٹٕنۍ۔ صحیح۔ English was compulsory. اگر کانٛہہ فُل میڈِکل رَٹہِ ہا، تٔمِس اوس آسان zoology, botany and some other subjects. Non medical رَٹہِ ہا فِزِکس، کیمِسٹری۔ یُس یہِ اِنسٹِچوٗٹ اَمیُک پروگرام چھُ، أسۍ ٲسۍ نہٕ تٔمِس بَچَس دَپان ژٕ ما سا پَر کیمِسٹری یا کینٛہہ یا بدل کانٛہہ سبجَکٹ کینٛہہ۔ اچھا۔ زیادٕ کر سا ژٕ کَنسَنٹرٛیٹ میتھمیٹکسَس پٮ۪ٹھ۔ اوکے۔ بیٚیہِ چھِس دِوان کینٛہہ ہلکہٕ پھُلکہٕ کورس کمپیوٗٹر ساینسَس منٛز، تہٕ بیٚیہِ تھوڑا سا فِزِکس منٛز۔ اچھا۔ Just to get a flavour نا، یَتھ وَنان سُہ تڑکہٕ لگاونہٕ خٲطرٕ۔ بِلکُل۔ ادروایز چھُ میتھمیٹکس مین۔ میتھمیٹکس فوکس، آ۔ یُتھُے یہِ 12th کٔرِتھ سٲنِس اِنسٹِچوٗٹَس منٛز چھُ یِوان، یہِ چھُ پَتہٕ برابر 5 ؤرِیَن پَران میتھمیٹکسٕے زیادٕ۔ مطلب، تُہۍ مٲنِو 60% علاوٕ یِم زَن أمِس کورسز چھِ، مور دین 80% یِم چھِ میتھمیٹکسٕچ کورس۔ تہٕ بیٚیہِ ہلکہٕ پھُلکہٕ کمپیوٗٹرُک تہٕ بیٚیہِ فِزِکس۔ سُہ تہِ چھُس آسان گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن سیمِسٹرن منٛز، تَمہِ پَتہٕ نہٕ کینٛہہ۔ تَمہِ پَتہٕ چھُ آسان میتھمیٹکسٕے یوت۔ ٹھیٖک۔ سُہ یہِ چھِ أسۍ کَران، مطلب، أسۍ تہِ چھِ نا بَچَس 12th پٮ۪ٹھَے دَپان، یہِ ہسا گوٚژھ گژھُن یہِ۔ گوٚو، یہِ گوٚو 12th پٮ۪ٹھ۔ وۄنۍ آسہِ کانٛہہ، جیسے آپ کہہ رہے تھے کہ کانٛہہ ریزنگ میتھمیٹِشن یۄس اکھ ایک جو پہل ہے نیشنل لیول پہ ہے، اگر وۄنۍ ییٚتہِ آسہِ کانٛہہ کٔشیٖرِ منٛز یا جیٚمِس منٛز آسہِ کانٛہہ تیُتھ بَچہِ، ییٚمِس میتھمیٹِکُک ایکیوٗمن آسہِ واریاہ تیز، سُہ آسہِ پَران فورتھس، سُہ آسہِ پَران تھٲڈس، سُہ آسہِ فِفتھس پَران، تٔمِس خٲطرٕ چھا تُہُنٛد کینٛہہ سکاوٹِنٛگ یِتھ پٲٹھۍ أسۍ کَران چھِ؟ یِم بَچہِ اَنہوکھ لۄکچارسٕے، یِمَن تھاوہوکھ فُل فلیجڈ ایکسیس۔ بِلکُل، بِلکُل، صحیح۔ اَتھ مزیٖد یِم زَن یہِ چھُ کورس اَکھ نا، یُس اَسہِ ریگوٗلر کورس چھُ چلان۔ مطلب یَتھ پٮ۪ٹھ، یُس نا اِنسٹِچوٗٹَس منٛز یۄس اَسہِ کٲم کار چھُ اَسہِ مین۔ اَمہِ مزیٖد چھِ أسۍ کَران آوُٹ ریٖچ پروگرامٕز۔ اچھا۔ أسۍ چھِ کَران سکوٗلَن منٛز۔ اِوٕن نومبر رٮ۪تَس منٛزٕے اوس اَسہِ کوٚرمُت 1 week program on mathematical pedagogy. اچھا۔ سُہ اوس اَسہِ کوٚرمُت سکوٗل ٹیٖچرَن خٲطرٕ۔ ٹھیٖک، ٹھیٖک۔ تَتھ منٛز اوس نہٕ کالجُک کانٛہہ ٹیٖچر، تہٕ تَتھ منٛز دِتۍ اَسہِ لیکچرز، بیٚیہِ ٲسۍ أسۍ ایکسپٲرٹ أنۍمٕتۍ نیٚبرٕ پٮ۪ٹھ تہِ۔ بِلکُل بہتر۔ اَسہِ کیٛاہ اوس کوٚرمُت کہِ یُس زَن یہِ سکوٗل ٹیٖچر چھُ، أمِس گوٚژھ موقعہٕ میلُن ہِندُستان کِس ساروی کھۄتہٕ بٔڑۍ اِنسٹِچوٗٹُک یُس زَن پروفیسر آسہِ، أمِس سۭتۍ اِنٹریکٹ کَرنُک۔ اوکے۔ تاکہِ یہِ ہیٚچھِ، یہِ ہیٚچھِ یا أمِس میلہِ سُہ فِنِشِنٛگ میلہِ أمِس، پالِشِنٛگ گژھِ ہا أمِس، کہِ یُس زَن یہِ لۄکُٹ بَچہِ چھُ، یہِ کِتھ پٲٹھۍ چھُ ماٹِویٹ کَرُن ٹُوٲرڈٕس میتھمیٹِکس۔ ٹھیٖک۔ اچھا۔ وٕچھِو، there are three kinds of students as I know. اَکھ چھُ، تِم چھِ دَپان، ہے نہ سا، اَسہِ حظ چھُ میتھمیٹِکس پَرُن۔ تِمَن چھُ آسان، they are very motivated towards mathematics from childhood. یِتھ پٲٹھۍ تھوڑا سا مےٚ تہِ اوس۔ بیٛاکھ چھُ، تِم چھِ گۄڈَے دَپان، ہے نہ سا، اَسہِ گوٚژھ تھپھ تُلُن۔ تِم چھِ دَپان، نہ سا، اَسہِ نہ سا چھُنہٕ یہِ کَرُن۔ یُس موٹیویٹڈ چھُ، سُہ چھُ، اس کو موٹیویشن ضرورت، وہ تو آئے گا ہی ہمارے پاس میتھمیٹکس پڑھنے۔ یُس وۄنۍ دَپان چھُ، ہے، اَسہِ حظ گوٚژھ تھپھٕے وۄتھٕنۍ، تِمن تہِ ہٮ۪کو نہٕ أسۍ تیوٗت کٔرِتھ کینٛہہ، تِکیٛازِ it is kind of wasting time on them. اچھا۔ وۄنۍ چھِ مٔنٛزِم، تِمن چھِ، مطلب، تِمن چھِ دُوِدا۔ میتھمیٹکس چھِ تِمن تگان تہِ، مگر they kind of think, ہے، اگر أسۍ یہِ کرو، خبر بُتھِ کیٛاہ گژھِ، خبر بُتھِ ما آسہِ سَکھ، خبر بُتھِ جاب بنہِ، اتھ کیٛاہ سکوپا چھُ۔ تِم سٹوٗڈنٹ موٹیویٹ کرنہٕ خٲطرٕ چھِ سٲنۍ تگدو۔ تِم سٹوٗڈنٹ کہِ یِم زن یِم kind of in a kind state of fix چھِ، in a state of delirium، کہِ اَسہِ پَزیٛا نیُن کِنہٕ نہ پَزِ نیُن، تِم چھِ أسۍ تھوڑا موٹیویٹ کران، تُہۍ کٔرِو سا یَتھ نا میتھمیٹکس۔ ٹھیٖک، یہ فوبیا آسان کیٛازِ چھُ گۄڈٕ یِمن شُرٮ۪ن؟ میتھس سے اتنا ڈر کیوں لگتا ہے؟ اگر بچوں میں بالخصوص دیکھیں تو تِمن چھُنہٕ آسان ذہنس منٛز یہِ ترٛوومُت کینٛہہ کہِ یہِ چھُ خوف کرن وول کانٛہہ سبجیکٹ۔ آپ کو کیا لگتا ہے اس کے لیے کون ذمہ دار ہے؟ والدین پہلے سے بچے میں ڈر ڈال دیتے ہیں، اساتذہ کا پڑھانے کا طریقہ ہے کہِ یہِ چھُ گۄڈٕ پٮ۪ٹھٕ بیوٗٹھمُت؟ اور اتھ سۭتۍ اوس بیٛاکھ اکھ سٹیریوٹایپ تہِ، یُس اَسہِ واریاہس حدس تامتھ غلط تہِ ثٲبت کوٚر اور اتھ پٮ۪ٹھ چھِ وٕنہِ تہِ کٲم چلان کہِ کورٮ۪ن چھُ حساب آسان کمزور۔ یہِ چھَنہٕ پَے یہِ کٔمۍ ووٚن تہٕ یہِ کِتھ کٔنٮ۪تھ آو۔ اَتھ مُتعلِق کیٛاہ، یِم تۄہہِ وٕنکیٚنَس سٹوٗڈنٛٹس چھِو، تۄہہِ چھا باسان اَتھ مُتعلِق کینٛہہ؟ اور کیا کرنے کی ضرورت ہے اوور آل؟ تُہۍ وٕچھِو، اَتھ چھُ، گۄڈٕ وَنو بہٕ تۄہہِ اَتھ نا، کورٮ۪ن چھِ آسان میتھمیٹکس کمزور۔ یہِ چھُ مطلب، دُنیاہَس منٛز چھُ واریاہ یِمَن أسۍ انگریزی پٲٹھۍ وَنان مِتھس۔ This is one of the greatest myths of the world. بِلکُل۔ And I am not saying it out of nowhere, میں اس کی دلیل پیش کروں گا آپ کو۔ بالکل، ہم وہی چاہتے ہیں، اس لیے ہم نے یہ سوال پوچھا۔ جی۔ میتھمیٹکس منٛز چھُ پرایز اکھ آسان نا، مطلب، تَتھ چھِ وَنان فیلڈس میڈل۔ میتھمیٹکس منٛز چھُ نوبل پرایز کینٛہہ۔ اچھا۔ اوکے۔ اَتھ منٛز چھُ نوبل پرایز کینٛہہ، اَتھ منٛز چھُ فیلڈس میڈل۔ فیلڈس میڈل چھُ یِوان ماننہٕ equivalent to Nobel Prize. Okay. Nobel Prize. But it is more difficult to get a Fields than a Nobel. Than a Nobel. تِکیٛازِ اَتھ چھِ ایج لِمِٹ۔ اچھا۔ اچھا۔ یہِ ہیٚکہِ أکِس میتھمیٹشنس تٔرِتھ only up to the age of 40. Okay. Okay. یُتھُے 40 سُہ گژھِ، اَمہِ پتہٕ چھُنہٕ 48 وُہُر کرِ سُہ خبر کۄس ڈسکوری تہِ، خبر کۄس میتھمیٹِکل انوینشن یا کینٛہہ۔ Invention, whatever, but he cannot get. Not eligible. He is not eligible, he is not eligible. یُس زن یہِ چھُنہ یہِ، یِم سٲنۍ نا تھٲرڈ ورلڈ کنٹریز، ہندوستان، پاکستان، ایران، بنگلہ دیش، نیپال، اتھ منٛز چھُنہٕ توٚرمُت زیادٕ کٲنٛسہِ، مطلب، who is living here. اچھا۔ ہاں، there are some Indians who are born here, brought up somewhere in US, somewhere in Australia. There are some people who have taken it. But just recently, مطلب، اکھ زٕ ؤری، تازٕ تازس منٛز۔ یُس زن گۄڈٕنیُک فیلڈ میڈل۔ فیلڈ میڈل اوس یِمن مُلکن منٛز یِم نیوٗ، she was a girl. Oh. Great. Maryam Mirzakhani, Iranian girl. وۄنۍ اگرے تُہۍ ونان چھِو، یا أسۍ چھِ ونان، ہے، لڑکِیَن ہسا چھُنہٕ تگان میتھمیٹکس کینٛہہ، یا لڑکی ہسا چھِ، مطلب، how come is it possible? یہِ چھِ اکھ مثال۔ نمبر 2 چھُ کہِ یُس زن میتھمیٹکس منٛز یُس زن ہایسٹ ایپیکس باڈی چھِ نا، that is known as IMU, International Mathematical Union. ٹھیٖک۔ یہِ چھِ مےٚ پنٕنۍ ایکسپیرینس۔ اَسہِ چھُ، بہٕ اوسُس ییٚتہِ نا NIT سرینگرَس منٛز چھُ مےٚ دۄن ترٛٮ۪ن ؤرِین پَرنومُت۔ تَتہِ اوس پَرناوان أسۍ اَکھ ٹٔرٕم، تَتھ ٲسۍ وَنان دابوشی ویولیٹ۔ سۄ چھِ اَکھ میتھمیٹِکل ٹٔرٕم، دابوشی ویولیٹ۔ عام طور یُتھُے أسۍ پَران چھِ نا یِمَن کِتابَن منٛز یِم چیٖز، اَسہِ کیٛاہ چھُ باسان؟ یِم چھِ تِم پرٛانیو نفرو دِتمٕتۍ، یِم چھِ فِکشن ہیوٗ باسان۔ یِم چھِ مٔرمٕتۍ، یِم چھِ خبر کَتہِ، اَسہِ چھُنہٕ باسان۔ No touch to reality. 2010 منٛز ٲس یِہوٚے انٹرنیشنل کانگریس آف میتھمیٹِشنز ییٚتہِ حظ، ییٚتہِ حیدرآبادَس منٛز۔ اچھا۔ انڈیاہَس منٛز ٲس۔ سۄ چھِ گژھان ژورِ وُہٕرۍ سۄ کانفرنس، یَتھ منٛز یِم فیلڈس میڈل چھِ دِوان۔ تۄہہِ چھُ پتہ، اَتہِ کوٚرُکھ وۄنۍ انٹروڈیوس نا President of IMU. I mean, that's a big position in mathematics, the biggest position in mathematics. اَتہِ کوٚرُکھ انٹروڈیوس۔ President of IMU. یہِ ہسا چھِ انگریس دابوشی۔ یُتھُے مےٚ وُچھ، ہے، یہِ چھِ، مطلب، is she kind of tangible? مطلب، یہِ چھا پکان؟ مےٚ پوٚرمُت کِتابَن منٛز۔ تۄہہِ چھُ مےٚ کِتاب۔ And she was a woman. She is a woman, she is still living. مطلب، ساروی کھۄتہٕ بٔڑ پوزِشن یۄس زَن ٲس، سۄ ٲس انگریڈ دابوشی۔ یِم چھِ لۄکچہِ لۄکچہِ زٕ مثال دِژمو مےٚ تۄہہِ۔ بے شک۔ اچھا، اگرے تُہۍ بٔڑۍ بٔڑۍ انسٹِٹیوٗٹ وٕچھِو، مطلب، انڈیہٕکۍ وٕچھِو تُہۍ، there is, I mean, IISc, Tata Institute, IISc, IIT. کُنہِ جایہِ چھُنہٕ مےٚ باسان کہِ where there are not girls in mathematics. مےٚ چھُنہٕ کانٛہہ ڈپارٹمنٹ یہِ وٕچھمُت، مطلب، wherever I have travelled, I have gone. So they are everywhere. وۄنۍ اگر أسۍ یہِ مِتھ پال کے دیکھیے جی، ہم جو ہے، we are good at mathematics and girls are not that good. مطلب، اچھا، ڈاکٹر صاحب، میرے ذہن میں اور ایک سوال آ رہا ہے کہ جو آپ کا ادارہ ہے، یہِ تُہۍ یِمن اکھ 5 سال کے انٹیگریٹڈ کورس چھُو یِم کرناوان، یِمن چونکہ والدین بھی اور بچے بھی اس حوالے سے تھوڑا سا تذبذب میں رہتے ہیں کہ أسۍ ییٚلہِ ڈگری کرو، اَسہِ مِلیا پتہٕ جاب؟ چونکہ آپ بھی کہہ رہے تھے کہ کیریئر پراسپیکٹس کیٛاہ چھِ پتہٕ؟ تہٕ تُہنٛدِس انسٹِٹیوٗٹس منٛز چھا کینٛہہ یُتھ ایسٹیبلشڈ سٹرکچر کہِ ییٚلہِ بچہِ مۄکلایہِ یہِ 5 سال کی ڈگری ختم کٔرِتھ، أمِس آسہِ پتہٕ کینٛہہ، جیسے بزنس سکولز میں، مینجمنٹ کے سکولز میں پلیسمنٹ سیلز چھِ آسان، تۄہہِ چھا اَتہِ کینٛہہ پلیسمنٹ سیلز؟ کیونکہ بچے ہمیں دیکھ رہے ہیں، اگر وہ اس سبجیکٹ کو لیتے ہیں، 5 سال کا انٹیگریٹڈ کورس کرنے کے بعد ان کے فیوچرز کے ونڈوز کون سی، کہاں کہاں سے کھل جاتی ہیں؟ تِمن کیٛاہ اپرچونِٹیٖز چھِ میلان ییٚلہِ تِم یہِ انٹیگریٹڈ کورس چھِ کران؟ دیکھیے، without demeaning any other discipline, without demeaning any other subject, mathematics, مطلب، سارنٕے سبجیکٹن یِتھ پٲٹھۍ چھِ پنٕنۍ کیریَر آپشن، جاب اپرچونِٹیٖز، تِتھے پٲٹھۍ چھِ میتھمیٹکسس تہِ۔ مگر بہٕ وَنہٕ، میتھمیٹکس چھِ تھوڑا علاوٕے پہن۔ بِلکُل۔ علاوٕ۔ زیادَے پہن۔ ٹھیٖک۔ اوکے۔ زیادَے پہن۔ تِکیٛازِ اگرے تُہۍ أزکِس منٛز تہِ وٕچھِو، مطلب نا، یُس زَن پرٛزنٹ سِنیریو چھُ، یِتھ پٲٹھۍ تُہۍ پانہٕ ٲسوٕ کران کَتھ نا، AI یا، I mean, coding, programming, بِلکُل۔ Coding, programme, what ever. اَتھ منٛز چھُ میتھمیٹکس سٹوٗڈنٹ کران نا اَصٕل پٲٹھۍ، مطلب، he can get a job easily. یُس تۄہہِ ووٚنوُ پلیسمنٹ، اَسہِ چھُ، مطلب، کنٹیکٹس نا کینٛژن، اچھا، بڑٮ۪ن بڑٮ۪ن کمپنین سۭتۍ، اوکے۔ کمپنین سۭتۍ آوُٹ سایڈ۔ دۄیہِ لٹہِ کوٚر اَسہِ یہِ نا ایڈوِٹیٖز پننِس انسٹِٹیوٗٹس منٛز کہِ اَسہِ ہسا یی ییٚتہِ ٹیٖم، تِم ہسا کرن بچن سِلیکٹ۔ اچھا۔ تُہۍ کٔرِو سا رجسٹر۔ اوکے۔ ٹھیٖک۔ کٲنٛسے کوٚر نہٕ۔ اچھا۔ بچے نے نہیں کیا ہے۔ ہم نے کہا کہ باہر جانا ہے، جاب وہاں کرنا ہے اور یہاں تو ملے گا نہیں۔ ٹھیک ہے، تو بچوں کوٚر نہٕ رجسٹر کینٛہہ۔ So what does that signify? It means کہ they are satisfied whatever they are doing here. تِم چھِ آلریڈی تِمن پیوٚو نہٕ یہِ ضروٗرت کینٛہہ، ضروٗرت مے بی پیوٚو نہٕ کینٛہہ۔ تہٕ otherwise, we facilitate our students, we are there to facilitate. ملے گا نہیں۔ تۄہہِ چھا باسان کٔشیٖرِ منٛز چھُنہٕ میتھمیٹکسس تیٚلہِ زیادٕ سکوپ کینٛہہ؟ میتھمیٹکسس، تہِ ووٚنمو نا مےٚ، گۄڈَے ووٚنمو مےٚ تۄہہِ، یِتھ پٲٹھۍ باقین سبجیکٹن سکوپ چھُ، تِتھَے پٲٹھۍ چھُ میتھمیٹکسس تہِ۔ اَتھ چھُ، still I say, I repeat this sentence that it still has an upper hand over many other subjects. You are more skilled, more professional. آ، وۄنۍ چھُ اکھ چیٖز، مطلب، کٔشیٖرِ منٛز ییٚتہِ یِمن کمپنین منٛز میتھمیٹکس، I main, personal آسہِ ضوٚرتھ لگہِ، تِم چھَنہٕ کٔشیٖرِ منٛز ایسٹیبلش وُنہِ گٔمژٕ کینٛہہ۔ ہاں، جو رسک کو تَمہِ آیہِ چھُنہٕ کینٛہہ۔ توٚروا تۄہہِ سمجھ؟ ییٚتہِ چھِ یُس زَن یِم کران چھِ ماسٹٲرٕس یا PhD، یِم چھِ پَتہٕ ٹیٖچِنٛگ کُنُے زیادٕ۔ ییٚتہِ چھِ اپرچُنِٹیٖز تِمَے۔ تِمَے، ٹھیٖک، ٹھیٖک۔ تِکیٛازِ تۄہہِ، مطلب، you belong to the same place where I am. تہٕ اَسہِ چھُ پَتہٕ، مطلب، you also نو کہِ تِم اپرچُنِٹیٖز چھِنہٕ کینٛہہ یِم زَن نیٚبرٕ چھِ۔ صحیح کَتھ۔ تِم چھِ، مطلب، not only mathematics, وہ کمپیوٹر سائنس کے لیے بھی ٹرو ہے، وہ انجینئرنگ کے لیے بھی ٹرو ہے۔ تِم اپرچُنِٹیٖز چھَنہٕ ییٚتہِ کینٛہہ۔ میتھمیٹکس، جیسے یِتھ پٲٹھۍ تُہۍ ٲسۍ وَنان کہِ جیسے بایولوجی ہے، زولوجی ہے، یہِ چھُ اَسہِ کینٛہہ، یہ کچھ ایسا سبجیکٹ ہے یُس أسۍ پننہِ زندگی منٛز چھِ وٕچھان۔ مطلب، کچھ ایسے سائیکلز ہیں جو ہم پڑھتے بھی ہیں اور پھر پتہٕ چھِ أسۍ وٕچھان کہِ آ، یہِ چھُ۔ میتھمیٹکس، جیسے میں پروگرام کے آغاز میں بھی کہا تھا کہ ییٚلہِ أسۍ لۄکچارس چھِ پران، جیسے ٹرگنومیٹری پٔر، جیومیٹری پٔر، جیسے ناظمہ تہِ ٲس وَنان، اَسہِ پوٚر a plus b کا ہول سکوائر۔ پتہٕ چھِ اَسہِ، ییٚلہِ أسۍ بٔڑۍ گژھو، اَسہِ چھُنہٕ باسان زندگی منٛز لوٚگ نہٕ اَسہِ ضوٚرتھ۔ ریئل لایفہِ منٛز کتٮ۪ن چھُ یہِ لگان؟ کتٮ۪ن چھِ أسۍ وٕچھان؟ اتھ پٮ۪ٹھ چھِ سوشل میڈیاہس پٮ۪ٹھ حظ میمز تہِ کہِ أزیُک دۄہ تہِ درٛاو، مگر یہ a plus b کا ہول سکوائر لوٚگ نہٕ بکار کُنی۔ تو اس پہ ہمیں بتائیے کہ بکار کتٮ۪ن چھُ لگان، کِتھ کٔنٮ۪تھ چھِو تُہۍ میتھمیٹکس اور ہماری زندگی کا یہ جو رابطہ ہے بیچ میں، یہِ کتٮ۪ن چھِو تُہۍ وٕچھان؟ تُہۍ ؤنۍتو مےٚ، واریاہ چیٖز چھِنہٕ، مطلب، یِتھ پٲٹھۍ تُہۍ وَنان چھِو نا بکار یِوان، یِم چھِنہٕ یِتھ پٲٹھۍ بکار یِوان کینٛہہ۔ پوش کَتھ چھُ بکار یِوان؟ اچھا۔ تَلہٕ سا ؤنِو۔ پوشَن کیٛاہ چھُ؟ مطلب، أسۍ چھا کھٮ۪وان؟ نہیں، بس ایک چٮ۪وان چھا؟ خوبصورت ایمبینس۔ یہ ایک آپ کو ایک ایستھیٹک ٹیسٹ دیتی ہے، ایستھیٹک لک دیتی ہے۔ اچھا، پویٹری کتھ چھُ لگان تۄہہِ؟ پویٹری کتھ چھُ لگان؟ مثلاً شٲعرن منٛز شعر۔ امہِ سۭتۍ چھا یہِ تۄہہِ، أسۍ چھا، مطلب، یتھ سموارس ترٛاووا تہٕ یہِ کھالہِ اورٕ گرٛٮ۪کھ دِوان چاے، مطلب۔ ٹھیٖک۔ چھا ٹھیٖک؟ کینٛہہ چیٖز چھِ کہِ یِم زن تمہِ خٲطرٕ چھِ۔ کینٛہہ چیٖز چھِ یِم زَن بکار لگان چھِ۔ Okay. I still give mathematics has an upper hand کہِ اَتھ چھِ اَمِکۍ چیٖز چھِ لگان یِتھ پٲٹھۍ، یَتھ اندازَس منٛز تُہۍ بکار چھِو نا وَنان، تَتھ اندازَس منٛز تہِ چھِ لگان بکار۔ بِلکُل۔ تہٕ یَتھ اندازَس منٛز شٲعری چھِ یا پوش چھِ، تَتھ اندازَس منٛز چھِ لگان۔ مطلب، it has a dual nature. تۄہہِ دِمو بہٕ مِثال اکھ۔ جی۔ اگرے أسۍ لٔکٕر چھَنہ آسان ضوٚرَتھ، لٔکٕر چھِ آسان ضوٚرَتھ۔ یہِ لٔکٕر کَتھ چھِ بَنان أسۍ؟ یارِ کُلِس۔ بِلکُل۔ عام طور چھِنہ اَصٕل لٔکٕر چھِ اَسہِ ییٚتہِ دیودٲرِس، چھِنہ؟ بِلکُل۔ یُس یہِ دیودور چھُ تہٕ یہِ کیُتھ چھُ آسان؟ یہِ کیُتھ چھُ آسان؟ یہِ چھُ سِلینڈرِکل شیپ آسان، چھُنہ؟ سِلینڈرِکل۔ مگر یُتھُے کینٛہہ یِم چھِنہ یِم دارِ بَناونہِ یا دروازٕ چھِ بَناونہِ، اَتھ کِژھ لٔکٕر چھِ اَسہِ لَگان؟ اَتھ چھِ لَگان بَڑٕ نا فِنِش، پراپر شیپ، یا آسہِ پراپر شیپ، آ، توٚر سمجھ، یا آسہِ کیوبایڈ، سکویر، آ، کاینڈ آف تِتھٕے پٲٹھۍ۔ تَمہِ خٲطرٕ کیٛاہ چھِ أسۍ کران؟ تَمہِ خٲطرٕ چھِ أسۍ یہِ مِشیٖن پٮ۪ٹھ نِوان۔ نہ، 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 میجرمنٹ نہ، نہ، I am not saying that part of mathematics. اچھا، اچھا، پلیز۔ أسۍ کیٛاہ چھِ نِوان تَمہِ؟ أسۍ چھِ نِوان یہِ مِشیٖن پٮ۪ٹھ۔ اوکے۔ یُس یہِ سِلینڈرِکل چھِنہ نِوان، یہِ کوٚت چھِ أسۍ نِوان؟ مِشیٖن پٮ۪ٹھ چھِنہ نِوان، بینٛڈ سازَس پٮ۪ٹھ۔ ٹھیٖک۔ تَتہِ کیٛاہ چھِ أسۍ اَتھ کران؟ تَتہِ چھِ أسۍ کران اَتھ، یِم زَن یِم چیٖر ترٛاوان۔ چیٖر ترٛاوان کیٛاہ؟ یِم زَن یِم سایڈ چھِنہ، سایڈ آسان، یِم چھِ أسۍ اَتھ ہٹاوان۔ آ، بِلکُل۔ اچھا۔ تاکہِ یہِ بَنہِ کاینڈ آف یَتھ نہ تُہۍ وَنان چھِو سکویر، کیوبایڈ، یہِ گژھِ سُہ بَنُن، گژھِ۔ وۄنۍ چھُ نفر اکھ یِوان، سُہ چھُ دَپان، اچھا، وۄنۍ یِمو دۄیو چیٖزو منٛز، یِم ہسا سایڈَس چھِنہ یِم کھنٛجہِ تُلان، بَناوان سکویر۔ تِم کھنٛجہِ کیٛاہ چھِ آسان؟ تِم چھِ ویسٹ آسان، تِم چھِ سکریپ۔ وۄنۍ چھُ اکھ نفرا یِوان، سُہ چھُ دَپان أمِس مِشیٖن وٲلِس، ہے، تَل سا مےٚ دِ لٔکٕر، مےٚ ہسا اوس چوٗلہٕ زالُن۔ ٹھیٖک، اوکے۔ یُس یہِ مِشیٖن وول چھُ، یہِ کیٛاہ دِیہِ أمِس؟ یُس بچومُت چھُ۔ سکریپ۔ اگرے یہِ أمِس یِہوٚے بوٚڑ مۄنٛڈٕر دِیہِ، دَپٮ۪س، ہے، نیر سا، گژھ سا، زال أمِس یہِ، زال سا أمِس بَتہٕ، رَن سا بَتہٕ۔ سُہ کیٛاہ وَنٮ۪س؟ دَپٮ۪س، ہے، مےٚ کَتھ حظ لَگہِ، یہِ نے دانسٕے واتہِ نہٕ مےٚ۔ بے شک۔ مےٚ دِ حظ ہُہ سکریپ۔ بِلکُل، صحیح بات۔ مےٚ دِ حظ ہُہ سکریپ۔ تٔمِس چھِ تَتھ تٔمِس چھُ سۄے ویلیو۔ ضروٗرت۔ تٔمِس زَن دِیہِ ہے رَٹھ سا، دِ سا یَتھ نَکھ، نہِ سا۔ سُہ کیٛاہ مانہِ؟ مےٚ کَتھ حظ لَگی نہٕ، بِلکُل۔ مگر یُس زَن مِشیٖن وٲلۍ چھِ، تٔمِس نِش کَتھ چھُ ویلیو؟ صحیح۔ تَتھ مٔنٛڈِس یُس نہ یہِ فِنِشڈ بَنیو۔ بِلکُل۔ That is something about mathematics. For a mathematician, یُس یہِ لٔکٕر بَنوو نہ تۄہہِ سیوٚد، that is for a mathematician. یُس تۄہہِ یہِ سکریپ پیوٚو نا پَتھر، یہِ گوٚو تُہُنٛد AI، یہِ گوٚو راکیٹ ساینس، یہِ گوٚو فزکس، ییٚتہِ نہ یہِ تُہۍ یوٗز چھِو کران۔ That is what scrap is. ٹھیٖک۔ میتھمیٹکس یُس تُہۍ سکریپ چھِو نا کران، center part is always center part is for mathematics. صحیح، صحیح۔ And a mathematician is never bothered کہ اس کا جو کام ہے، یہ کہیں یوز ہو رہا ہے کہ نہیں ہو رہا ہے۔ اوکے۔ ماشاءاللہ۔ صحیح، صحیح۔ They treat it, just a second. Please. They treat it as a trash, نا، سکریپ۔ یُس تۄہہِ پَتھر تۄہہِ سُے چھُ یوٗز گژھان۔ ان کو پتہ ہے اصلی اصلی یُس ہیرا کہاں پہ ہے۔ ہیرا ادھر ہے۔ ماشاءاللہ، ہم اس پہ مزید اپنے مہمان سے بات کریں گے آج کے دن کے حوالے سے، میتھمیٹکس کے سبجیکٹ کے حوالے سے، لیکن پروگرام میں ابھی رکتے ہیں ایک تجارتی وقفے کے لیے۔ آپ دیکھتے رہیے گڈ مارننگ J&K۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو آپ کے سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ ناظرین، ایک مرتبہ پھر آپ کا استقبال۔ آپ دیکھ رہے ہیں گڈ مارننگ J&K۔ آپ کو بتاتے چلیں، آج جو ہمارے خاص مہمان ہیں ڈاکٹر نثار سلطان لون صاحب، HOD, Department of Mathematics, J&K Institute of Mathematical Sciences۔ اور میرے استاد بھی کہتے ہیں کہ کچھ سبجیکٹس ہم اس وجہ سے پڑھتے ہیں یا کچھ ٹاپکس ہمیں اس وجہ سے پڑھایا جاتا ہے کیونکہ ہمارے اندر جو نیورانز ہیں، ہمارے اندر جو سیلز ہیں، ان کو ایکٹیویٹ کیا جائے۔ جب تک ہمارے اندر وہ کریٹیکل تھنکنگ نہیں آئے، جب تک ہمارے اندر وہ پریشر نہیں آ جائے، یا جب تک وہ سٹریس نہیں آ جائے، جس کو ہم you stress بولتے ہیں، ایک پازیٹیو سٹریس ہو جاتا ہے جب ہم ایگزامز میں بیٹھتے ہیں اور تب ہم اچھا کرتے ہیں۔ تو مجھے لگتا ہے شاید میتھمیٹکس بھی ایک ایسا سبجیکٹ ہے جو ہمارے اندر ان سیلز کو ایکٹیویٹ کرتا ہے جو ہمارے اندر ڈیسیجن میکنگ کی ایبلٹی، پریشر کو ہینڈل کرنے کی ایبلٹی یا ایک سٹریس کو ہینڈل کرنے کی ایبلٹی بیدار کر دیتی ہے۔ اپنے مہمان کی اور جائیں گے، مزید اپنے مہمان سے جانیں گے کہ جیسے اب سر، تُہۍ ٲسِو وَنان کہِ منٛزس چھُ، ییٚلہِ أسۍ آز تہٕ دورِ حاضرس منٛز AI چھِ وٕچھان، کوڈنگ چھِ وٕچھان، پروگرامنگ چھِ وٕچھان، اتھ تہِ چھُ انڈرلائنگ جو اس کا یتھ أسۍ گوٗج چھِ، سۄ چھِ میتھمیٹکسٕے۔ تو بحیثیت استاد، چونکہ آپ نے مختلف جگہوں پہ بحیثیت استاد کام کیا ہے، کینٛہہ تِم مشورٕ دیٖتو اَسہِ، تاکہِ یُس میتھمیٹکس چھُ، لُکن ہُنٛد یا بچن ہُنٛد اتھ کُن گژھِ لگاو تہٕ اتھ سۭتۍ اس کی اور رجحان بڑھ جائے۔ دیکھیے، تیوٗت ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ نا، مطلب، I can give my own humble observations, نا، what I، باقی، مطلب، انکساری سے میں یہ کہنا چاہوں گا کہ جو میری مشاہدات ہے، وہ ہے۔ تو بلا خوف، اس چیز کا خوف نہ کرتے ہوئے کہ کوئی آفینڈ ہو جائے، مطلب۔ نہیں، نہیں، آپ کی جو تجربات ہیں، I kind of tender an apology in advance, in anticipation for that. Actually, یُس زَن میتھمیٹکس چھُ نا، it lives in your social structure. یہ آپ کا، مطلب، if it is in your ethos، یُس زَن تۄہہِ پَنُن سوشل فیبرک چھُو آسان۔ بہٕ دِمو تۄہہِ کینٛہہ مِثال۔ تۄہہِ چھوا پَتہ، یُس زَن یہِ چھُنہ، یہِ اَکھ عام کَتھ چھِ، ہے، ؤہرَس منٛز ہسا چھُ دانٛدَس پیوٚمُت أکسٕے ہٮ۪نٛگَس روٗد۔ یہِ چھُوا تۄہہِ بوٗزمُت؟ بوٗزمُت چھُ۔ تۄہہِ چھو پَتہ یہِ کوٗتاہ mathematical, highly sophisticated mathematical statement چھُ؟ یُس نہٕ تُہۍ وَنان چھِو نا، a plus b whole square is equal to a square، مطلب، یہِ کَتہِ چھُ لَگان ضوٚرَتھ؟ وۄنۍ اگرے بہٕ تۄہہِ وَنو، یُس زَن یہِ سٹیٹمنٹ چھُ، یُس زَن پرٛانہِ وقتہٕ کٲنٛسہِ چھُ دیُتمُت، ووٚنمُت چھُ۔ It's an highly sophisticated mathematical statement. Highly sophisticated. I am putting emphasis on this. یہِ چھُ یہِ وَنان کہِ وٕچھِو، دانٛدَس یِم زَن ہینٛگ زٕ چھِ آسان، یِم کۭتیٛاہ نزدیٖک چھِ آسان۔ أکسٕے ہینٛگَس چھُ روٗد پیوٚمُت۔ تَمیُک مطلب، یہِ چھُ وَنان، یُس زَن وۄہرَس ہُنٛد روٗد چھُ آسان، روٗد چھُ ویسے پٮ۪وان، ییٚتٮ۪تھ اگرے زیادٕ آسہِ، پَتہٕ گژھِ کَم، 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 ہُتَتھ تام، ہُتٮ۪تھ گژھِ تھکھ۔ مگر وۄہرَس منٛز ہسا چھُ پٮ۪وان روٗد، ییٚتٮ۪تھ آسہِ واریاہ، نا، وہ موسلادھار بارش، أتی آسہِ نہٕ کِہیٖنۍ۔ بِلکُل۔ یہِ سٹیٹمنٹ کیپچر کرنہٕ خٲطرٕ، یُس زَن یہِ اَکھ کنسپٹ کیپچر کرنہٕ خٲطرٕ چھُ، کٔمۍ تام ووٚنمُت، ہے، دانٛدَس ہسا چھُ أکسٕے ہینٛگَس روٗد پٮ۪وان۔ ٹھیٖک۔ بِلکُل۔ یہِ، مطلب، this is where mathematics lies. مگر وۄنۍ وٕچھِو تُہۍ آز سوشل فیبرک کیٛاہ چھُ اَسہِ۔ اَمہِ خٲطرٕ چھِ واریاہ چیٖز ریسپانسِبل۔ وٕچھِو، یُتھُے أسۍ 12th exam چھِنہ دِوان بَچہِ، تَمہِ پَتہٕ یُس زَن چھُ آسان، تَمہِ پَتہٕ چھِ یہِ بَچہِ گژھان، یُس زَن کریٖم چھِ أسۍ وَنان آز تہِ۔ ٹھیٖک۔ ایز آف now, یۄس زَن کریٖم چھِ، they choose medical science. مطلب، آج بھی نیٹ کا اتنا کریز ہے، آپ کو پتہ ہے۔ تو۔ پَتہٕ چھِ یِم زَن أڑۍ چھِ کران أتی انجینئرنگ، یا کانٛہہ کَرِ میتھمیٹکس، یا کٲنٛسہِ آسہِ لِٹریری ٹیسٹ، سُہ کَرِ۔ مگر نیٹ کا آج بھی اتنا کریز ہے۔ اب آپ دیکھیے، ایک بچہ ہے، اس نے نیٹ کا ایگزام کوالیفائی کیا، سُہ چھُ 5 ؤرین پران MBBS، یا 6 ؤرین، یا 4 ؤرین۔ کتنی محنت سے وہ پڑھتا ہے۔ گۄڈے چھُ آسان تٔمۍ سرٹیفکیٹ تٔمِس، یہِ ہسا چھُ بڑٕ اصل بچہِ۔ بے شک، نیشنل لیول ایگزام۔ امہِ پتہٕ کیٛاہ چھِ کران؟ امہِ پتہٕ چھُ تٔمِس آسان بنُن ڈاکٹر۔ ڈاکٹر بننہٕ خٲطرٕ، مطلب، ڈاکٹر بننہٕ خٲطرٕ چھِ یہِ سٲرٕے محنت کران۔ تُہۍ وٕچھِو ڈاکٹر سُنٛد رُتبہٕ کیٛاہ چھُ۔ یُتھُے اِنسان چھُنہ بٮ۪مار آسان، کٲنٛسہِ اگر سرجری آسہِ نہ کَرٕنۍ، بہٕ زَن وَنو تۄہہِ، تَلہٕ حظ، یَتھ دِمہٕ بہٕ تۄہہِ ییٚتٮ۪تھ یہِ نظر، یَتھ نَرِ کیٛاہ دٔلیٖل چھِ، تُہۍ ہٲیِو نہٕ کینٛہہ، دٔپِو ہے خبر یہِ ما لٔگرایہِ کیٛاہ۔ بے شک۔ مگر ڈاکٹرس برونٛٹھ کَنہِ چھِ سٲرٕے باڈی تھاوان۔ بِلکُل۔ بِلکُل۔ یَتھ نا کٲشِر پٲٹھۍ اعتماد چھُ، ٹرسٹ چھُ۔ عام فہم، یَتھ منٛز خۄدایَس پَتہٕ چھُ باسان أسۍ ڈاکٹر۔ بِلکُل۔ چھُنہ باسان؟ وۄنۍ وٕچھِو تُہۍ سوشل فیبرک کیٛاہ چھُ سون۔ یِہوٚے لٔڑکہٕ چھُ 5 یا 6 ؤرین ڈاکٹری کران، پتہٕ چھُ پران، ییٖژاہ محنت، اچھا، سٹیٹٕکۍ رِسورسز، کنٹری ہٕنٛدۍ رِسورسز گژھان، تَمہِ پتہٕ چھُ یہِ گژھان تہٕ بیٚہوان UPSC exams منٛز۔ بے شک۔ یۄس یہِ 5 ؤرین محنت چھِنہ آسان أمۍ کٔرمٕژ، یہِ چھُ ییٚتی ژھٕنان ترٛٲیِتھ، گژھان چھُ تہٕ گژھان چھُ بدل۔ یہِ چھُ پنُن کیریَرٕے کران چینج، یہِ چھُ پنُن پروفیشنٕے ژھٕنان چینج کٔرِتھ۔ یہِ چھُ social, I am just trying to explain you the social fabric. کیسا ہے؟ ییٚتٮ۪تھ وۄنۍ سوشل سٹرکچر اَتٮ۪تھ چھُ، اَتٮ۪تھ چھُ بڑٕ مُشکِل گژھان موٹِویٹ یا بچس یہِ کمپرِہینڈ کرُن، ہے بہٕ ہسا کرٕ محنت، پتہٕ ہسا پرٕ بہٕ میتھمیٹکس۔ کیونکہ ایز I said, mathematics پڑھنا جو ہے، یہ فقیروں کا کام ہے۔ اس میں ایک یہ کبیر کا دوہا مجھے یاد آ رہا ہے، بڑا سٹیک۔ He says, سادھو بھوکا بھاو کا۔ سادھو بھوکا۔ سادھو بھوکا بھاو کا، دھن کا بھوکا ناہی۔ دھن کا بھوکا جو پھرے، سو تو سادھو ناہی۔ بالکل صحیح۔ یُس زن سنت سادھو چھُنہ آسان یا فقیٖر چھُ آسان، دھن کے بھوکے نہیں ہوتے۔ He wants aspirations. He kind of needs your emotions, your aspirations, your this passion, not رتبہ۔ He has the fire inside. میرے پاس گاڑی ہو، میرے پاس دو چار آدمی، دو پیچھے ہو، دو آگے ہو، کوئی وہ کھڑکی کھول رہا ہے، کوئی یہ۔ تو یُتھُے سوشل فیبرک یُتھُے یوٗتھ بنہِ، اتھ منٛز چھُ پتہٕ تھوڑا ڈِفِکلٹ أکِس بچس گژھان یہِ چوٗز کرُن کہِ بہٕ ہسا پرٕ میتھمیٹکس۔ بیٚیہِ أزکِس سوشل ییٚتہِ نا، the razzmatazz of social media and all that، اتھ منٛز أکِس بچس بِہُن، پتہٕ کرِ problem solve. It's very difficult to get a student to sit down and to put his pen and paper into work and then solve a problem. بالکل۔ سو یہِ چھُ، مطلب، یِم چینج چھِ گژھان، یِم چینج آیہِ سٲنِس سوشل فیبرِکس منٛز۔ صحیح کتھ۔ اور ایسا بھی ہم نے دیکھا ہے، یِم اسہِ اگر أسۍ ٹینتھس تامتھ چھِ ونان کہ ابھی میتھس تو پڑھ لیا، بس یُتُے چھُ وۄنۍ کٲفی۔ اسہِ یِم وٕنکیٚنٕکۍ ایگزامینیشنز چھِ گژھان، چاہے JKSSB کی بات کریں، بینکنگ کی، اسہِ چھُ پیٚوان توتہِ بیٚیہِ میتھس پرُن، ایپٹیٹیوڈ، نمبر سیریز وغیرہ، وہ تو ہے ہی۔ تو اس حوالے سے میتھس ہمیں کبھی چھوڑتا نہیں ہے۔ کہ سر جب UPSC کی بات کر رہے تھے، وہاں پہ بھی ایپٹیٹیوڈ ہے، جب تک آپ CSAT میں اچھا نہیں کر پائیں گے تب تک تو آگے نہیں بڑھ پائیں گے۔ نہیں، وہ تو ہے نا، وہ تو ہوتے ہیں، کیپیبل تو وہ ہوتے ہیں نا لوگ۔ ہاں، you know، مطلب میتھمیٹکس وہاں بھی آتا ہے۔ ہر جگہ، ہر جگہ۔ نہیں، نہیں، میتھمیٹکس کی بات آپ ابھی ہم تو کر رہے ہیں، لیکن اگر آپ اس کو چھوڑ بھی دیں، میں یہ کہہ رہا ہوں کہ اکھ بچہِ ییٖژاہ محنت کٔرِتھ انجینئرنگ یا کران یا میڈیکل ساینس کران، پتہٕ ژھٕنان اتھ ترٲیِتھ، پتہٕ کران بدل کانٛہہ ایگزام۔ سو یہِ چھُ تھوڑا سوشل فیبرک، مطلب، we need to think over it. یُتھُے یہِ گژھِ نا تھوڑا ٹھیٖک، ٹھیٖک۔ Mathematics will kind of, اتھ یی امپروومنٹ، یہِ تہِ گژھِ ٹھیٖک۔ یعنی کہ ہر آئسولیشن میں تو نہیں ہوگا۔ نہیں ہو سکتا۔ آئسولیشن میں تو نہیں ہو سکتا۔ یہی کہنے کا غرض تھا کہ اوپر سے نیچے تک برابر ہم دیکھیں تو میتھمیٹکس تو استعمال ہوتا ہی ہے۔ سوشل میڈیا کی ہم نے سٹارٹ میں بات کی تھی، لائکس، شیئرس، یہ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تو یہ زیادٕ کھۄتہٕ زیادٕ شیئر کرُن، نمبرز بڑھانا، یہ بھی تو وہی سے ہے۔ اچھا خیر، اسہِ اوس یہِ ییٚتٮ۪ن وٕچھُن کہِ نیشنل ایجوکیشن پالیسی چھِ اسہِ۔ اسہِ وٕچھ تتھ منٛز کہِ أسۍ چھِ تتھ منٛز زیادٕ دھیان دِوان کہِ سکِل بیسڈ ایجوکیشن ہو، کریٹِونیس انو أسۍ أکِس بچس منٛز، کریٹِوِٹی کِتھ کٔنۍ کرو ڈیولپ۔ اسہِ چھا اتٮ۪ن میتھمیٹکس کا کچھ رول بنتا ہے؟ اگر بنان چھُ، سٲنۍ یِم ایجوکیشنل انسٹیٹیوشنز چھِ، کیٛاہ یِم چھا تیٖتیٛاہ تیار کہِ أسۍ کرو تِتھ کٔنٮ۪تھ میتھس ییٚتہِ برونٛہہ کُن پکناوو، بچن برونٛہہ کُن کرو پیش کہِ یِمن گژھِ اتھ سبجیکٹس سۭتۍ لگاو تہٕ محبت؟ NEP میں، یُس مےٚ تۄہہِ ووٚنوٕ نیشنل ایجوکیشن پالیسی، اس کا میں ایکسپرٹ ہوں نہیں اور اس پہ میں بات بھی نہیں کرنا چاہوں گا اس وقت۔ ٹھیٖک۔ مگر یُس تُہۍ وَنان چھِو نا، یِمن انسٹیٹیوٹن منٛز چھا اَسہِ تیُتھ انفراسٹرکچر یا اَسہِ چھا کہِ أسۍ کرو یِم بچہِ، کرو بچن ہُنٛد رُجحان بڑاوُن، تَتھ منٛز چھِ، مطلب، there are issues. تَتھ منٛز چھِ اِشوٗز کیٛاہ چھِ، مطلب، in most of the schools we don't have that qualified staff. توٚرا سمجھ؟ مطلب، أکِس بدل سبجیکٹ کِس، مطلب، certain things we need to consider and we need to fathom, kind of. یُس زن یہِ چھُنہ یہِ میتھمیٹکس، یہِ چھُ اَسہِ مانُن کہِ یہِ چھُ اکھ ٹیکنِکل سبجیکٹ۔ اوکے۔ مطلب، اگر أکِس ہسٹری ٹیٖچرس وَنو، ژٕ پرناو سا وۄنۍ بدل کانٛہہ سبجیکٹ، یا مطلب زالجی ٹیٖچرس وَنو، ژٕ پرناو وۄنۍ باٹنی تہِ ییٚتہِ، he can manage. Physics ٹیٖچرس وَنو، ہے، وۄنۍ پرناو سا ژٕ کیمسٹری تہِ، نا، لوور لیولہِ پٮ۪ٹھ، not on, مطلب، سکوٗل لیولہِ پٮ۪ٹھ۔ مگر میتھمیٹکسس منٛز چھُ یہِ، مطلب، اس کا یہ امتیاز تو امتیاز ہے کہ ایسا نہیں ہو سکتا ہے۔ تو میتھمیٹکس پرناونہٕ خٲطرٕ گژھِ میتھمیٹکس ٹیٖچرٕے آسُن۔ صحیح۔ ایکسکلوٗزِو۔ آ، یُس زن موٹِویٹ ہیٚکہِ بچس کٔرِتھ، یُس زن یہِ اصل پٲٹھۍ برونٛٹھ کَنہِ تھایہِ بچس برونٛٹھ کَنہِ کہِ ہے، یہِ نہ سا چھُنہٕ تیُتھ یہِ کینٛہہ، بورنگ بھی نہیں ہے، خطرناک بھی نہیں ہے۔ تھوڑا انٹرٹیننگ بنائیں اور جیسا کہ یہ ہے، I mean, as I said in the earlier starting of the program کہ there is thrill, there is adventure. تہٕ یُس یہِ بچس موٹِویٹ کرِ یِم چیٖز وننہٕ خٲطرٕ، امہِ خٲطرٕ گژھِ آسُن میتھمیٹکس ٹیٖچرٕے۔ مطلب qualified teacher, qualified mathematics teacher, سُہ چھُ ضروٗری۔ کتھ باتھ روزِ اسہِ جٲری، مگر کٲشِر پٲٹھۍ چھِ اکھ کہاوت ونان، وقتہٕ وقتہٕ چھُ گُل پھۄلان۔ تو اسہِ چھُ وٕنکیٚنس، چوٗنٛکہِ ونٛدٕ چھُ چلان، چِلَے کلان چھُ چلان، تہٕ شامس گژھِ آسُن مزٕ أتی حلوٕ، گرما گرم گاجر کا حلوہ ہو یا کوئی اور چیز ہو، کھانے کی چیز ہو۔ تو اس لیے ہم نے سوچا کہ اس وقت پہ بہت بہترین وقت ہے کہ آپ تک ہم ایک ککری شو پہنچائیں، تاکہ ہم ساتھ مل کے کچھ سیکھیں، کچھ اچھا بنائیں اور کچھ اچھا کھلائیں۔ اس لیے ساتھ مل کے ابھی یہ پیارا سا پرومو دیکھیں گے، پرومو سے لوٹ کے آئیں گے تو بات چیت کا سلسلہ آگے بڑھائیں گے۔ جی، پکوان آ رہا ہے اور یہ ضرور آپ دیکھیے گا، بہت کچھ اس میں سیکھنے کو انشاءاللہ تعالیٰ ملے گا۔ آج ہم بہت کچھ سیکھ رہے ہیں ہمارے آج کے مہمان سے، ڈاکٹر نثار سلطان لون صاحب، جو کہ استاد ہیں میتھمیٹکس کے اور Jammu and Kashmir Institute of Mathematical Sciences میں ڈپارٹمنٹ آف میتھمیٹکس میں اپنے فرائض انجام دے رہے ہیں بحیثیت HOD۔ تو ہم بات کر رہے تھے کہ ہر أکِس انسانس چھُ پننِس سبجیکٹس منٛز، پننِس فیلڈس منٛز کینٛہہ نتہٕ کینٛہہ زیادٕ خۄش کران، یُس تٔمِس دِلس واریاہ قریب چھُ آسان۔ شٲعر آسہِ، تٔمِس آسہِ کینٛہہ پنٕنۍ کانٛہہ غزل پسنٛد، کانٛہہ کِتاب آسٮ۪س پسنٛد۔ تۄہہِ کیٛاہ میتھمیٹکسس منٛز زیادٕ پسنٛد؟ تُہۍ ؤنِو میتھمیٹکس ایز اے ہول، مگر کینٛہہ چیٖز چھِ یِم نا، مطلب، مےٚ پٔرسنلی فیسِنیٹ کران چھِ یا أکِس عام اِنسانَس تہِ فیسِنیٹ کران۔ تۄہہِ چھو پتہ، یُس زن یہِ، یُس تُہۍ یِتھ پٲٹھۍ تُہۍ شٲعری ؤنِو، شٲعری ؤنِو تُہۍ۔ اگرے بہٕ تۄہہِ وَنو، میتھمیٹکسَس چھِ شٲعری سۭتۍ ڈایریکٹ کنیکشن۔ بِلکُل آسہِ۔ أسۍ چھِ مانان۔ اچھا، چلو، thank you. اگرے بہٕ تۄہہِ وَنو، میتھمیٹکس چھُ ڈایریکٹ کنیکشن میوٗزِکس سۭتۍ۔ ہاں، اس میں بھی۔ ہر کُنہِ جایہِ، صحیح۔ ہاں۔ وۄنۍ وٕچھِو تُہۍ ایبسٹریکٹ میتھمیٹکس پٲٹھۍ نا، ایبسٹریکٹ، یہِ چھُنہٕ یہِ کینٛہہ کہِ میتھمیٹکس چھُ ہے ییٚتہِ تہِ ہسا چھُ میتھمیٹکس، ہے یہِ ہسا چھُ روٗم ہسا چھُ، یہِ چھُ بناوُن أسۍ، اَتھ چھُ میتھمیٹکس لگان، اَتھ چھُنہٕ کانٛہہ میتھمیٹکس لگان۔ It is all non-mathematical. توٚرا سمجھ؟ یِم زن اَمچہِ application, which I find more important. یا کہِ یہِ ٹیبل چھُ بناوُن، مطلب، I will say کہ یَتھ چھُ میتھمیٹکس لگان، اس میں کوئی میتھمیٹکس لگتی نہیں ہے۔ It is just a natural instinct of a Tarkhan کہ وہ کیسے اس کو بنائیں گے۔ وٕچھِو وۄنۍ میتھمیٹکس کیٛاہ چھُ۔ یُس زن میوٗزِک چھُنہ بنان، میوٗزِک یُس زن اگر تۄہہِ نوٹ آسہِ نا بناوُن، there are two kinds of musical beats. 1 and 2, 1 2, 1 2, 1 2. توٚرا سمجھ؟ مطلب، there is shorter beat and longer beat. یِم زن اَمِکۍ ویلیو چھِنہ کران، سُہ چھُ 1 2 1 2 1 2۔ مطلب، یہ میوٗزِک کا ہے۔ اور now you see کہ کنیکشن کہاں سے آتا ہے۔ میتھمیٹکس منٛز چھُ اکھ سیریز اکھ، تَتھ چھِ وَنان أسۍ فیبوناچی سیریز۔ بِلکُل۔ فیبوناچی سیریز۔ ٹھیٖک، ٹھیٖک۔ تو فیبوناچی سیریز چھِ، تُہۍ چھِو پتہ، پریسیڈنگ نمبرز ایڈ کران۔ 1 plus 1 is 2, 2 plus 1 is 3, 3 plus 1 is 4، 3 plus 2 is 5, right? بِلکُل ٹھیٖک۔ 4 plus 3 is 7۔ یِتھَے پٲٹھۍ چھِ بنان فیبوناچی، اَتھ چھِ بنان فیبوناچی۔ بِلکُل صحیح۔ یُتھُے تُہۍ اکھ میوٗزِکل نوٹ بنٲیِو نا، of these shorter and longer beats, 1 2 1 2 1 2۔ یہِ چھُ یِتھَے کٔنۍ۔ نہ، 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 یُتھُے تۄہہِ نوٹ بنوٕ نا، یُس زن اَتھ 1 2 1 2 سم یی نا لاسٹس، یُس تہِ تُہۍ نوٹ بنٲیِو، ٹھیٖک۔ That will be a number from a Fibonacci series. بہت خوب، بہت خوبصورت۔ أسۍ ٲسۍ آغاز تہِ کوٚر اَسہِ اَمی سۭتۍ کہِ یہِ چھُ پوٗرٕ، یہ ایک ایسا خاموش علم ہے یُس پوٗرٕ کائناتس چھُ پکناوان، اَسہِ چھُنہٕ آسان علم کینٛہہ۔ لیکن آپ آج یہاں تشریف آور ہوئے، آپ کا بہت بہت شکریہ۔ بیٚیہِ کتھ کرہو، مگر وقت چھُنہٕ اجازت دِوان کینٛہہ، لیکن آپ تشریف آور ہوئے، آپ کا تہہ دل سے بہت بہت شکریہ۔ ناظرین محترم، آپ کا بھی بہت شکریہ، لیکن جاتے جاتے ایک دلخراش خبر آپ تک پہنچاتے چلیں کہ ہماری وادی کشمیر کے مشہور و معروف براڈکاسٹر عبدالاحد فرہاد صاحب انتقال کر گئے ہیں۔ یہ انتہائی دکھ کی بات ہے۔ یہ براڈکاسٹنگ کی دنیا کے لیے ایک بہت بڑا جھٹکا ہے اور بہت بڑا نقصان ہے، لیکن ان کا جو کام ہے، ان کی جو خدمات رہی ہے براڈکاسٹنگ کی دنیا میں، جو انہوں نے ہمیں سکھایا ہے، وہ ہمیشہ ہمارے ساتھ رہے گا۔ ہم بس جاتے جاتے یہی دعا کریں گے کہ اللہ تعالیٰ انہیں غریقِ رحمت کریں۔ آمین ثم آمین۔ آج بس اتنا ہی آج کے پروگرام میں۔ بس آپ دیکھتے رہیے گا اپنا پسندیدہ بریک فاسٹ شو، نام ہے جس کا گڈ مارننگ J&K۔ بہت بہت شکریہ۔ خیبر سیمنٹ، دل سے بناؤ۔